أسۍ گژھو اکرکرشن، کالہٕ ہاو بوٗزُم دوٗر درشن۔ لاک ڈاوُن ییٚتہِ ہاو بیٚیہِ زیٹھیووٕے تہٕ مزٕ میٹھیووٕے نہٕ۔ لُکھ ہاو پھیرن وۄنۍ پارکن۔ ہاے ہاے، لُکھ ہاو پھیرن۔ ژٕ کیٛاہ ہاو ییٚتہِ پٮ۪ٹھ مےٚ گٮ۪وُن یہِ؟ کیٛاہ ہاو گٮ۪وُن یہِ؟ اَدٕ کیٛاہ ہاو کَرٕ؟ کَتہِ اوسُکھ وُنِس تام؟ بہٕ ہا اوسُس اوٗرۍ۔ کَتہِ اوٗرۍ؟ مےٚ ہا ٲس پٕلانِنٛگ رَژھ کھنٛڈ چَلان۔ اوہ، اوہ، اوہ۔ دوٚپمَے مول۔ نو، اَتہِ دیٖزِ ہا رۄپیہِ۔ دَپان، نو، ایٚکسکرشن اوس نہٕ اَسہِ گژھُن۔ اَوا، اَوا۔ سُہ ہا گوٚو کینسلٕے۔ اَدٕ وۄنۍ وَدُن کیٛازِ چھُکھ ہٮ۪وان؟ ژےٚ مےٚ پٔتمہِ لَٹہِ ووٚنُے گژھو۔ ییٚتہِ گژھو۔ لاک ڈاوُن بیٚیہِ۔ ژےٚ وَنیٛاوُے نہٕ مےٚ پٔتمہِ بَٹوارِ وَتھ گژھو، مونتھو؟ ہَتو مےٚ دوٚپ بھیٖڑ ہِش گژھِ جمع۔ مےٚ چھُنہ، بہٕ کَتہِ چھُس، بہٕ چھُس گژھان بدل چیٖز موٗجوٗب ایٚکسکرشن۔ کَمیُک چیٖز موٗجوٗب چھُ گژھان، ہو؟ یہِ ہاو سیٖنری ویٖنری گٔژھ نا، مےٚ دوٚپ کُلۍ بَڑٮ۪ن پَہَم، پَتہٕ وٕچھو تھٔدۍ تھٔدۍ۔ سیٖنہٕ پھٔٹیو، مےٚ دوٚپ ژٕ کیٛاہ چھُکھ وَنان؟ نا، مےٚ وَنیوے تَمی موٗجوٗب۔ ہاو؟ اَتہِ دِ رۄپیہِ 50۔ کَتھُک کیٛاہ چھے؟ بہٕ ہاو خرچاوہا، مےٚ نہ چھےٚ رۄپَے۔ تَلہٕ ہَتو کر ژھۄپہٕ تہٕ ییٚتہِ نا شامَس سُم بَتہٕ، ژےٚ دِیہِ مےٚ رۄپیہِ 50۔ ژےٚ کیٛاہ بہٕ کوٚرُے کیٛاہ؟ کۄکرٕ سٲنِو؟ زہر باد کوٚر مےٚ، سُہ حظ چھُ آز زوٗنَے یوت ترٛاوان۔ ژےٚ ہا لوگُتھ زیادٕ کنجوٗس۔ سُہ حظ چھُ ترٛاوان آز زوٗنَے یوت، تٔمۍ کٔرۍ ٹھوٗل بنٛدٕے۔ أمۍ تہِ ہا اَسہِ کوٚرمُت مُلتوی ٹھوٗل دیُن فُل، یہِ تہِ چھُ دِوان وۄنۍ زوٗنُے یوت۔ نہ وۄنۍ لاک ڈاوُن ییٚلہِ بڑیو درٛۄجرے گوٚو۔ نہ، ییٚلہِ نہٕ کھیوٚنُے دِژٕس کینٛہہ، بنایہِ کَتھٕ ٹھوٗل؟ مےٚ نہ چھُ تران فِکری۔ نہ، بہٕ تہِ کیٛاہ وَنہٕ پانہٕ؟ بہٕ ہا کھٮ۪مَن۔ مےٚ ژَجہِ نا۔ ہے، پھُٹیو میٛادٕ، چٲنٛٹۍ ہَلیا۔ یہِ کیٛاہ چھُے؟ یہِ ہا اَنیٛاو مےٚ، مےٚ دوٚپ ییٚتہِ تہِ چھَنہٕ حالات روزان ٹھیٖک، بہٕ ہا تَرَے دِلہِ۔ اَدٕ مےٚ یہِ خواب چھُ، مےٚ چھُ خواب یہِ تُہۍ بٲژ سوزہو بہٕ دِلہِ۔ اَکھ یِیِو کُتاب بٮ۪مار وٕچھِتھ، بیٚیہِ یِیِو سُہ محلہٕ وٕچھِتھ۔ کُتاب بٮ۪مارو؟ اَوا۔ کُتب مینارو چھُ پھَپیٛاو۔ مینار۔ بیٚیہِ یِیِو وٕچھِتھ تَتہِ تِم سڑکہٕ پڑکہٕ۔ اَوا، تی ہے چھُ مےٚ تہِ پٕلان، بوٗزتھا؟ مگر اَکھ کَتھ وَنَے، ژےٚ نا چھے گوٚبرِ اوقات بہٕ اورٕ سوزُن۔ ہتو، ژےٚ کیٛاہ گوٚوُے؟ وۄنۍ ییٚلہِ نہٕ گاڑِ منٛز پیدل تہِ ہٮ۪کہو سوٗزِتھ۔ آ، اَے گوٗلۍ۔ کیٛاہ حظ یہِ؟ بوٗزتھا، مےٚ آو اوٚن پیراشوٗٹ، بہٕ گژھٕ ییٚتھۍ منٛز۔ کرٛہُن أنۍ زیٛا وۄنۍ۔ کیٛاہ حظ یہِ؟ ہُتھ کٔنۍ ما ژھانٛڈنی وَتہِ لاسَن پاسَن، ہُتھ کٔنۍ باسٮ۪کھ پَتہٕ کاو۔ نہ، یہِ حظ چھُ زبردست۔ نو، بُلبُل ییٚلہِ پِچَن دَپان پوٚژھ یی، کاو کیٛاہ بہٕ پِچَن، مےٚ باسان ژےٚ نی نہٕ کِچنَس کاو تہِ۔ مول، ژےٚ کوٚرنی یہِ زہر باد بنٛد، غریٖبَن کا سپایڈر مین۔ کیٛاہ گوٚوُے؟ وۄتھ ہا بہٕ جانور گۄڈٕ بَنی نہٕ وٕچھُن مےٚ کُن، مےٚ گنٛڈ گٔیاو۔ مےٚ حظ دوٚپ، یہِ چھُ کاو نیٚبٕرۍ کِنۍ۔ وۄتھ حظ، وۄتھ حظ، دِ مےٚ ژٕ سِلیب پٮ۪ٹھ، مےٚ ہاوے ژےٚ ٹرٛایل۔ وۄتھ ٹرٛگر ہاوے بہٕ سِلیب پٮ۪ٹھ، ژٕ دِ مےٚ دَکرَس اَکھ، بہٕ دِمہٕ نظر یَتھ کِژھ ٹرٛایل بَنہِ۔ یو دِکھٕے وۄٹھ۔ وۄٹھ نا دِمہٕ، بہٕ ہا کَرٕ وُڈنٕچی کوٗشِش۔ چلو، چلو، اُڑیں گے، اُڑیں گے۔ اُڑتے چلے، اُڑتے چلے۔ یِمَن ہا ؤنۍ زِ ہمسایَن، بوٗزتھو؟ یِمَن کیٛاہ چھُ وَنُن؟ دٔپۍزٮ۪کھ ٹٲٹھۍ صٲب توٚر اور، ہاں؟ کوٚت تَرٮ۪کھ وۄنۍ، دِلہِ تَرِکھا؟ نہ، مےٚ چھُ پٕلان چیٖن تَرنُک۔ چیٖن ییٚلہِ تَرٮ۪کھ، تَتٮ۪تھ تٔرۍزِ میٛانہِ خٲطرٕ سامان، میڈ اِن چاینا تٔرۍزِ پینٹ جورا۔ آز چھُ سورُے میڈ اِن چاینی، ژےٚ چھُے نا اوکُن خیالٕے؟ بِلکُل، بِلکُل۔ ژٕ بیٚہہ ٹرٛایل دِنہٕ خٲطرٕ۔ ہم ہوں گے کامیاب۔ نو، مگر مٲلِس کیٛاہ چھُ اُڑان؟ زَن چھُ چیری کوتُر۔ یہِ چھُنہٕ ایٹ ایکسہٕ سۭتۍ تہِ اَتھِ یِوان، گوٚو کَتھ اَنٛدَس یہِ؟ یہِ ما تٔر یَتھ سایڈَس۔ جانہٕ مرگا، بۄن دِیِو نظر۔ اے، اے، زہر باد۔ اے، اے، اے۔ تھوٚد پَہم، تھوٚد پَہم۔ اے۔ ییٚمہِ منٛز ترٛاو کَلہٕ، ییٚمہِ منٛز ترٛاو کَلہٕ۔ بہٕ ووت سا چیٖن۔ یہِ ترٛاو نَرِ مٔنٛزۍ۔ بہٕ ووت سا چاینا۔ نَرِ مٔنٛزۍ۔ کیٛاہ گوٚو؟ بہٕ ووت سا چاینا۔ کھس چیٖن۔ ٲے، بٲے، کنگے والوے۔ ہتو کوٚرنمو گٲڑۍ میانہِ ٹوٹس مےٚ۔ یہِ کیٛاہ چھُ گوٚمُت؟ ژھۄٹس تھاے پتھر یہِ۔ أمِس کیٛاہ گوٚو؟ زہر باد پیوس۔ کیٛازِ؟ زہر بادن دٲد پیوس۔ یہِ گوٚو مول آسُن۔ کیٛاہ کوٚرنَے؟ ژھُننی بُرقہٕ لٲگِتھ نانہِ ہُنٛد۔ کھوٚتُے یَتھ پَشَس پٮ۪ٹھ، دوٚپُن، مےٚ دِ دَکرَس، بہٕ یِمہٕ چاینا پھیٖرِتھ۔ بہٕ چھُس سپایڈر مین۔ بہٕ سا کَرٕ ژےٚ۔ گٲڑۍ کٔرنَم آسہِ تہِ ژےٚ کوٚرمُت۔ وۄنۍ کوٚر مےٚ گٲڑۍ۔ بوب أنٛدرٕے ناے نَے، بہٕ کیٛازِ کَرٕہَس؟ تو میٛٲنۍ أنٛدرٕے مہ ہاو ژٕ۔ اچھا، اَبہٕ أنٛدرٕے کوٚر أمی نَے، مےٚ کیٛاہ چال ٲسا کینٛہہ؟ دوٚپُن، بہٕ یِمہٕ چاینا پھیٖرِتھ، بہٕ کھوٚتُس اَپٲرۍ مولہٕ نٮ۪برٕ بۄنہٕ کَنہِ۔ نہ، پھُٹُس ما کینٛہہ، یہِ چھُ وۄٹہٕ تُلان، بیٚیہِ وَتراٹھ۔ کَتھ تانَس چھےٚ وۄنۍ دَگ؟ کَر مےٚ ژھۄپہٕ، کٔمۍ وَنیٛاوُے سپایڈر مین بَنُن؟ نہ، تۄہہِ ما دَپیٛاوٕ أسۍ گژھو پہلگام ایٚکسکرشن، پیٚیہِ وَتراٹھ، مےٚ دوٚپ تَتہِ چھِ تۭر، مےٚ تھایاو کوٹ لٲگِتھ۔ وۄتھِ گژھنٕے نَے چھَکھ، وۄتھ نہ ژٕ وٕچھ یِم کیٛاہ چھِ وَنان۔ اورٕ چھُ لاک ڈاوُن چلان، یِم نِتَکھ ایٚکسکرشن۔ أسۍ حظ چھِ یَپٲرۍ چاوٕے زَرِ مٮ۪نٛگہِ ٹاس۔ أمۍ سُنٛد ڈَلیو کٲڑۍ پَلیٹَے پیٚیِو ترٛٹھ، مول گوٚوُے باورٕ۔ نہ، دٔچھِنۍ۔ ہے، گوٚو یے بوے، گوٚو یے باورٕ۔ گوٚو یے بوے باورٕ۔ ژٕ چھُکھ باورٕ۔ ہتا، ژٕ چھُکھ پانہٕ سۭتۍ بۄن، ییٚمِس کیٛازِ چھُکھ پوشان؟ مےٚ نِش تران فِکرِ، ژےٚ ژٲنۍ ژےٚ بوب کھرالٮ۪ن۔ ییٚلہِ اَسہِ یہِ نٔو، یہِ ٲس 7 فُٹ، یہِ ٲس 3 فُٹ روٗز۔ کۄسُک چھُ 7 فُٹ تھوٚد تُلنٕے، ہُہ چھُ 12 فُٹ یہِ أڑ بنیمٕژ۔ بہٕ حظ چھُس وَنان پَتھر بِہِتھ ٲس نہ تَمہِ دۄہ 7 فُٹ۔ اچھا۔ بہٕ ہا دِمَے ژھۄٹہٕ دٲرِتھ، بہٕ ہا پھاٹناوَے نَکہٕ وٲرۍ۔ تہٕ بہٕ ژھٕنَے دوٚگے۔ اَصٕل کیٛاہ گوٚوُے گۄپھ ٹُنٛڈٕ؟ تہٕ ژےٚ چھیا کَتھ تٮ۪مبَر آسان، پٔر پَتہٕ پٔر چھُکھ ژٕ مےٚ مانٛچھ پٮ۪ٹھ اَتھٕ تُلان؟ زنٛگہِ سۭتۍ دیٖزِ ہا سا۔ ہَے کوٚر نہٕ گوٚو جانوَر ژٕ تہِ۔ ژےٚ یہِ تھۄکہٕ یِمَن واجَن چانٮ۪ن۔ کُس چھُ وَنان أمۍ کھٔتۍ دوٚگ؟ أمِس حظ چھُ اَتھ ژٔنٛدرٕے کھوٚتمُت۔ ہاں؟ أمِس چھُ اَتھ ژٔنٛدٕر کھوٚتمُت، أمِس چھُ پٮ۪وان تہٕ پٮ۪وان بِچٲرِس۔ اَصلے گوٚژھ، أمِس ہے چھُ آز تارکھٕے ڈٔلِتھ قٕسمَتُک۔ وۄتھا بہٕ ہا نیرَے۔ تہٕ یہِ بِہِو، بہٕ یِم نیر۔ نیرکھو؟ اَوا ہا، بہٕ یِم نیر۔ نیر، نیر، نیر۔ ہے، ژٕ نَے ٲسۍ بکواس کران۔ نیر، نیر، کوٚر نہٕ کٲم، جانوَر پھُٹُے اَتھٕ۔ یہِ کیٛاہ بیٚیہِ مَتیو نہ، یہِ کیٛاہ بیٚیہِ چھُ کیٛاہ تام بَلاے۔ کھوٚت ہیوٚر، دوٚپُن، بہٕ دِمَے وۄٹھ۔ تھَرٕ دِژٕن وۄٹھ، مےٚ دوٚپ، بہٕ چھُس ژھانڈان ہیٚرِ کِنۍ، مےٚ دوٚپ، سُہ ما آسہِ چیٖنہٕ آمُت پھیٖرِتھ، سُہ بۄنہٕ کَنہِ۔ جناب چھُے توٚگمُتُے باورٕ، أمِس اوس دَکہٕ دیُن، یہِ اوس ٹیٖنَس پٮ۪ٹھ لگاوُن اَرزٕ گژھن، مےٚ میلہِ ہا چھۄٹکارا أمِس نِش۔ نہ، دِمہٕ ہا بہٕ أمِس ٹیٖنَس کُن دَکہٕ، کَرٕہَس اَرزٕ۔ سُہ ٹیٖن اوترٕ نیوٗ چانیو بایو، نیوٗوٕ توٗرۍ، ییٚتہِ کیٛاہ روٗد؟ نہ چھُنہٕ تران فِکری گۄڈٕ، تۄہہِ کیٛازِ چھُو تِمن میٛانٮ۪ن مالٮ۪ن لٔگۍمٕتۍ پتہٕ؟ بہٕ دِمے ژھۄٹہٕ دٲرِتھ، أچھ پھاٹناوَے۔ آے نہٕ، اَسہِ حظ ژھٕنِکھ ترٛٹھ، نہ خانہٕ وٕجٲڑِتھ تِمن، اَسہِ کیٛاہ تِمن سۭتۍ؟ تۄہہِ کوٚر نہ گوٚو جانوَر فنا گژھِتھ، وۄتھ تھوٚد، وۄتھ تھوٚد، کوٚر نہ گوٚو جانوَر، وۄتھ تھوٚد۔ درٛاو، ژےٚ کیٛازِ چھُے تِہُنٛد کھسان جال؟ أسۍ ہے پَنٕنۍ چھِ۔ تو پَنٕنۍ، تِم چھِنہٕ مےٚ پَنٕنۍ، کوٚر نہ گوٚو جانوَر۔ لوٚگُو تِمن بَلاے۔ زانے محبت۔ مول، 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 اَدٕ مول، اَدٕ مول، اَدٕ مول، اَسہِ اوس یہِ مَرُن لاک ڈاوُنس منٛز مول۔ اَدٕ آز حظ چھُ پٮ۪وان ڈی ایس پی یَس نِش پیٖٹِس اَنُن، بہٕ کَتہِ ؤڈراوَن مول؟ ژٕ کَتہِ وَنہٕ مےٚ ژٕ مَرِ بِچارٕ مول؟ مول۔ زِندٕ چھُکھا؟ گوٚو خبر جانہٕ مرگ کیٛاہ ووٚے؟ ژٕ اوسکھا زِندَے؟ نہ، ژےٚ مےٚ میٛادٕ پھاٹنایہِ اَتھ جانہٕ مرگا۔ تبردار کوٚر مےٚ، یِتھ کٔنۍ چھُو شۄنٛگان، زہر باد پیوٚو یو، میٛادو گُزریو۔ کیٛاہ حظ یہِ؟ یہِ کِتھَے کٔنۍ چھُکھ زَن چھُکھ سرٛانہٕ پَچہِ پٮ۪ٹھ شۄنٛگِتھ، وۄتھ تھوٚد پَہَم واتہِ مےٚ کَلٹوٗس وٕنۍ دٲرِتھ۔ کیٛاہ حظ یہِ سٹایل اوس نا، بہٕ اوسُس شۄنٛگِتھ نا اورٕ تہِ، کیٛاہ کَرٕ بہٕ تنٛگ اوس یہِ لاک ڈاوُنَس منٛز۔ سٲنِس فیوٗچرَس دِتۍ یِمو نار، بوٗزتھا؟ فیوٗچر نہ چھُنہٕ، فیوٗچرو چھُ۔ اچھا، اچھا۔ نہ، اَدٕ تی تہٕ لاک ڈاوُن ووت، مطلب ہرتال، بوٗزتھا؟ اہن، اَسہِ گٔے وبا۔ اَلہٕ پَلہٕ رۄپیہِ، بہٕ دَپہٕ نہ، رۄپیہِ۔ کَتھ بہٕ بوزیوڑ ہرتال، وبا، کٲشِر تباہ۔ تباہ۔ کٔرِکھو کِنہٕ نہ؟ زبا۔ ہاں؟ آ۔ اَتہِ منٛز ٲس کٲشِر، زیادٕ پَہم چھِ گژھان یِمَے بِچٲرۍ یِم غریٖب شخص، ٹرانسپورٹ وٲلۍ، چھو گژھان ژےٚ ہیوٗ بِلکُل۔ دُکاندار، چھو نہ گژھان؟ دُکاندار چھُس۔ اچھا، ژٕ چھُکھ نہٕ کینٛہہ، مطلب، دُکاندار چھو گژھان؟ دُکاندار، مان ژٕ، ژےٚ ہی دٔسِل۔ اَوا۔ مےٚ ہی ٹھان۔ بہٕ ہا چھُس وٕنکٮ۪ن تہِ نِوان دوٗن 50 رۄپیہِ رِٹٲر، یہِ چھُ ژےٚ پَتہ۔ یا مےٚ چھِ پَتہ، پٮ۪نشَن تَری ژےٚ، ژےٚ تَری پٮ۪نشَن۔ ہاں؟ ژےٚ ٲخٕر ژےٚ بارڈرَس پٮ۪ٹھ لوٚڑمُت چھُتھ۔ اَوا، ژےٚ چھُ پوٚز۔ ژےٚ بارڈرَس پٮ۪ٹھ لوٚڑمُت چھُتھ گُرٮ۪ن سۭتۍ۔ بوٗزمُت یہِ؟ اَوا، گُرٮ۪ن سۭتۍ۔ ژےٚ کیٛاہ وَنَے بہٕ، ییٚلہِ مےٚ دِوان ٲسۍ نہ ہُہ اَتھَس کیٛاہ؟ چوب، چوب، ییٚلہِ ژےٚ ٲسمٕتۍ چھِ دِوان۔ مےٚ بوٗز۔ نہ، ژھٕن دوٚگ، بہٕ ژھٕنَے وۄنۍ دوٚگ، پوٚز چھُ أمِس پَے۔ جاڑوٗ ییٚلہِ بہٕ تُلان اوسُس نا، آ۔ کانٛہہ نا اوس رُکان بارڈرَس پٮ۪ٹھ، ییٚلہِ اوسُس بہٕ گاڈٕ تُلان ڈُوان ڈُوان۔ ژٕ اوسکھا ڈُونہِ تَتہِ؟ ہے، نہ، دوٚپمَے۔ ییٚلہِ بہٕ نیران سڑکہِ کُلہِ، وۄنۍ کَتہِ چھُکھ وۄنۍ اَن، اَتھ منٛز کیٛاہ چھُ؟ زَرٕ ہا کھالکھ مےٚ ژٕ کھَرَس۔ زَرٕ ہا۔ اچھا، اچھا، تُل ژٕ ہا اوس۔ زَرٕ ہا کھالکھ کھَرَس۔ زَرٕ ہا کھالکھ کھَرَس۔ ژٕ ہا اوسُکھ تَتہِ انجنس ڈرٛایور، بَس سا۔ آ۔ بہٕ ہا نیرَے۔ ہاں؟ بہٕ نیرَے۔ نیر، نیر ژٕ۔ بہٕ ہا چھُے اَپارِ۔ کُجا میرا زمانہ، بوٗزتھا؟ بہٕ اوسُس آسان بارڈرَس پٮ۪ٹھ تِتھ پٲٹھۍ قمیٖض یَزار۔ ٲے بٲے، کنگے وال ہوے، ڈوٗنۍ گِنٛد ہوے۔ تب کرناوو گٲلی اکھ گُڑ، اَتہِ ژےٚ گٲلی۔ زہر باد ییٚمِس پٮ۪ٹھ۔ ٲے۔ چھےٚ یہِ ژھۄٹھ۔ أمِس لٔگۍ مرژٕوانٛگن۔ ٲے بٲے، کنگے وال ہوے۔ ٲے۔ بہٕ تہِ کیٛاہ وَنہٕ ہَس؟ ووٚتھ کھوٚت، دوٚپُن، مےٚ دِ ہوٚتہِ دَکرَس ہیٚرٕ۔ مےٚ دِژ ہیٚرٕ دَکرَس، یہِ چھُ اوٚنمُت یَپٲرۍ بۄن چَس۔ کوٚر مےٚ یہِ زہر باد۔ بٲے، بٲے، کنگے وال ہوے۔ اے گوٚو گٲلۍ ہتو۔ پھُٹُس ما کینٛہہ، یہِ چھُ ہۄٹھ ژور بیٚیہِ وتران۔ کَتھ چھِ تَمہِ پَتہٕ پیٚیہِ یہِ آب بٔٹٮ۪ن تہٕ بہٕ گوس ختم۔ ژےٚ چھُے نا فِکرِ تَران۔ ٲے بٲے، کنگے وال ہوے، ڈوٗنۍ گِنٛد ہوے۔ تب کرناوو گٲلی اکھ گُڑ، اَتہِ ژےٚ گٲلی۔ زہر باد ییٚمِس پٮ۪ٹھ۔ ٲے۔ چھےٚ یہِ ژھۄٹھ۔ أمِس لٔگۍ مرژٕوانٛگن۔ کَران۔